السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ دۄن اَپڈیٹَن مُتعلِق کَتھ۔ دوستو، اَکھ کَرو أسۍ أکِس لٔڑکَس مُتعلِق کَتھ کہِ سُہ کیٛاہ اوس مسجد شریٖفَس منٛز کَران۔ دوستو، بیٚیہِ کَرو أسۍ کوثر جانَس مُتعلِق کَتھ۔ دوستو، ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام۔ بیٚیہِ اگر نہٕ چَنَل چھو سَبسکرایب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرۍزیو چَنَل سَبسکرایب۔ دوستو، گۄڈٕنٮ۪تھ کَرو أسۍ أمِس لٔڑکَس مُتعلِق کَتھ کہِ یہِ کیٛاہ چھُ اوسمُت مسجد شریٖفَس منٛز کَران۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ أمِس چھِ پتہ کیمرا چھُ پٮ۪ٹھ کَنۍ لٲگِتھ۔ آ، أمِس آسان نا گرِ تہِ محلس منٛز تہِ زانان لوٗکھ، یِمن پتہ آسہِ ریڈ یہِ وارمر وغیرہ۔ ہیٚکہِ اَنا اَتھِ یہِ۔ ہے، سیوٚد اَتھِ یِوان۔ ہیٚکہِ وٕچھ نا أمۍ کیمرا، أمۍ ہٲو شکل پَنٕنۍ۔ أمۍ ہا وٕچھ کیمرا تہِ، مگر ہٲوٕن شکل۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، اَتھ منٛز کِتھ کٲٹھۍ چھِ یہِ نفر ژوٗر کران۔ دوستو، یہِ چھِ آسان أکِس مسجد شریٖفَس منٛز ژوٗر کران، تَمہِ پَتہٕ چھِ یہِ ویٖڈیو کِلِپ برونٛٹھ کُن یِوان۔ دوستو، أمِس نفرَس سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ بیٚیہِ کوثر جانَس مُتعلِق کَتھ۔ تۄہہِ آسِوٕ پَیی کہِ أمِس بِچارِ سۭتۍ کیٛاہ واقعہ آو پیش، أمِس سۭتۍ کیٛاہ گوٚو۔ دوستو، أڑۍ چھِ وَنان کہِ أمِس ہسا گوٚو ہارٹ اَٹیک، أڑۍ چھِ دَپان کہِ یہِ ہسا مٲرٕکھ۔ دوستو، اَصلی سچٲیی کیٛاہ چھِنہٕ برونٛٹھ کُن یِوان، اَصلی رِپوٹٕس کیٛاہ چھِنہٕ یِم برونٛٹھ کُن یِوان کہِ أمِس بِچارِ سۭتۍ ٲخٕر کار گوٚو تہٕ گوٚو کیٛاہ۔ دوستو، ییٖتِس کالَس نہٕ أہٕنٛدۍ رِپوٹٕس برونٛٹھ کُن یی، ییٖتِس کالَس نہٕ أہٕنٛز سچٲیی برونٛٹھ کُن یی، تیٖتِس کالَس بیٚہمو نہٕ أسۍ ژھۄپہٕ کٔرِتھ کِہیٖنۍ تہِ، کیونکہِ یِمَن بِچارٮ۪ن سۭتۍ گژھِ یُن اِنصاف کرنہٕ۔ آز گوٚو أمِس سۭتۍ، دوستو، پگاہ ہیٚکہِ بیٚیِس سۭتۍ تہِ گٔژھِتھ، اسی لیے اَتھ پٮ۪ٹھ روزو أسۍ کَتھ کران تیٖتِس کالَس، ییٖتِس کالَس نہٕ أمِس اِنصاف میلہِ۔ دوستو، اگر مےٚ اَتھ رِلیٹڈ کانٛہہ تہِ اَپڈیٹ آو، سُہ ہٲیِو تُہۍ یَتھ چَنلہِ پٮ۪ٹھ۔ باقٕے تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ وٕنِس تام چَنَل چھو سَبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔